حضرت بلال حبشی رضی اللہ تعالیٰ عنہ، حبشُک روزن وول صحابی رسول، ییٚمۍ سرزمیٖنس پٮ۪ٹھ گۄڈٕنیتھ آزان چھِ پٔرمٕژ۔ سرزمیٖنس پٮ۪ٹھ گۄڈٕنیتھ، یہِ کُس چھُ؟ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ۔ أمۍ سٕنٛز آواز ٲس بڑٕ خوٗبصوٗرت، زبردست آزان اوس پران۔ ییٚمہِ ساتن آزان بناونہٕ آیہِ، أکۍ صحابین وُچھ خواب کہِ یِم یِم کلمات چھُ آسمانن منٛز فرشتہٕ پران۔ یہِ آو، أمۍ کوٚر صُبحٲے در خدمت جناب نبی اکرم، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ وُچھ از خواب یِم یِم کلمات۔ نبی اکرم صلی اللہ علیہ وسلم فرمونس، یِمے کلمات آسو أسۍ پران، لُکھ آسوکھ جمع کران نمازِ خٲطرٕ۔ توٚتانۍ اوس نہٕ آزان ہُنٛد کنسپٹ، آزان ٲس نہٕ کینٛہہ، ڈول، ڈف، باجہِ ٲسۍ وایان مُسلمان جمع کرنہٕ خٲطرٕ۔ اور بلال حبشیس آو حکم دِنہٕ، بلال، ژٕ کھس مسجد نبویس پٮ۪ٹھ، ژٕ دِ آزان۔ گویا روئے زمینس پٮ۪ٹھ چھُ گۄڈٕنِچ آزان کٔمۍ پٔرمٕژ؟ حضرت بلال حبشی رضی اللہ۔ ییٚلہِ أمۍ ایمان اوٚن نا حضرت نبی اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ، أمِس پیوٚو واریاہ زیادٕ تکلیف، واریاہ زیادٕ سختی۔ گرم سیٚکہِ پٮ۪ٹھ تھووُکھ یہِ اَکہِ ساتہٕ اور أمِس دِتُکھ واریاہ زیادٕ سزا۔ أمِس چھُ تَمہِ پتہٕ تہِ نبی سُنٛد ناو زبانہِ پٮ۪ٹھ نیران۔ یہِ چھُ تَمہِ پتہٕ وَنان، مےٚ چھُ کلمہٕ پوٚرمُت حضرت نبی اکرم، تُہۍ مےٚ کوٗتاہ تکلیف تہِ دِیِو، بہٕ نبی سُنٛد ناو مٔشراو نہٕ، بہٕ رۄب سُنٛد فرمان مٔشراو نہٕ۔ مےٚ چھُ ایمان اوٚنمُت رۄبس پٮ۪ٹھ، مےٚ چھُ ایمان اوٚنمُت حضرت نبی اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ تُہۍ کوٗتاہ تکلیف تہِ دِیِو مےٚ۔ یہِ کیٛاہ اوس أمِس؟ یہِ اوس محبت۔ یہِ محبت اوس أمِس تکلیف برداشت کرناوان۔ یہِ محبت اوس أمِس تکلیف برداشت کرناوان۔ اگر نہٕ محبت آسہِ، تکلیف ہیٚکہِ نہٕ برداشت گٔژھِتھ۔ اکھ ناو چھُ حدیثن کتابن منٛز واریاہ کم مِلان، حضرت عبداللہ ذوالبجادین رضی اللہ تعالیٰ عنہ۔ کیٛاہ چھُ ناو؟ حضرت عبداللہ ذوالبجادین۔ یِم واقعات بیان کرنُک غرض چھُ یہِ، تاکہِ تۄہہِ تہِ بڑِ رۄب سُنٛد محبت، تۄہہِ تہِ بڑِ حضرت نبی اکرم صلی اللہ علیہ وسلم سُنٛد محبت۔ یِم واقعات آسو گرِکٮ۪ن بٲژن منٛز ونان۔ حضرت عبداللہ ذوالبجادین رضی اللہ تعالیٰ عنہ، یہِ چھُ سُہ شخص ییٚمۍ ایمان اوٚن حضرت نبی اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ نہ کوٚرنس مٲلۍ قبوٗل، نہ کوٚرنس ماجہِ قبوٗل، نہ کوٚر ہمسایو قبوٗل، نہ کوٚر رشتہٕ دارو قبوٗل۔ أمِس چھُ واریاہ زیادٕ تکلیف یِوان دِنہٕ۔ یوٗت تکلیف چھُنہٕ کٲنٛسہِ صحابیس لوٚگمُت، یوٗت تکلیف أمِس حضرت عبداللہ ذوالبجادینس چھُ لگان۔ اَمہِ پتہٕ چھُ أمِس پنٕنۍ رشتہٕ دار، پنٕنۍ ہمساے، پنُن مول موج پلو نٮ۪بر کڑان، بالکل چھُ برہنہ کران۔ تمہِ پتہٕ چھُس لایان، تمہِ پتہٕ چھُ أمۍ سٕنٛدِس جسمس پٮ۪ٹھ نجاست ملان، تمہِ پتہٕ چھُ أمِس واریاہ زیادٕ تکلیف یِوان دِنہٕ۔ یہِ چھُ تمہِ پتہٕ تہِ ونان، بہٕ ترٛاون نہٕ پیغمبر، بہٕ ترٛاوٕ نہٕ رۄب سُنٛد دیٖن، بہٕ ترٛاوٕ نہٕ کلمہٕ کینٛہہ۔ مےٚ چھُ رۄبس پٮ۪ٹھ ایمان اوٚنمُت، مےٚ چھُ ایمان اوٚنمُت حضرت نبی اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ أمِس یُتھُے پلو نٮ۪بر کٔڑِتھ، یہِ گوٚو پوٗرٕ ہیٚرِ بۄن جسمہٕ منٛز برہنہ۔ تمہِ پتہٕ چھِ أمِس لایان۔ أمِس چھُ واریاہ زیادٕ شرم محسوٗس گژھان۔ یہِ ہیٚکہِ سُہ سمجھِتھ، ییٚمِس مین بازرس منٛز پلو یِن کڑنہٕ، تمہِ پتہٕ لاینہٕ یِنس، تمہِ ساتہٕ کوٗتاہ تکلیف گژھِ، یہِ ہیٚکہِ سُہ سمجھِتھ، ییٚمِس سۭتۍ یہِ واقعہ پیش چھُ گژھان۔ امہِ پتہٕ چھِ أمِس موج پنٕنۍ یہِ ژادر دِوان، دپان چھِس، میانہِ گوٚبرا، نیر دفع گژھ ییٚمہِ گرٕ منٛز، نیر ژل ییٚمہِ گرٕ منٛز، مےٚ دیٖزٮ۪ن پنُن بُتھ ہٲیزٮ۪ن مےٚ۔ یِہوٚے عبداللہ چھُ پنٕنۍ یہِ ژادر ژٹان، اکھ حصہٕ چھُ پننِس پردس پٮ۪ٹھ لاگان، بیاکھ چھُ پھیٚکٮ۪ن پٮ۪ٹھ نٲلۍ تراوان۔ ژلان ژلان چھُ واتان یہِ در خدمت حضرت جناب نبی اکرم۔ واریاہ زارو قطار چھُ ودان، کران چھُ، یا محمد بن عبداللہ، اے میانہِ پیغمبر، ژٕ چھُکھ نا وٕچھان مےٚ کُس حال کوٚرُکھ؟ مےٚ پلو تام ژٔٹِکھ، مےٚ نجاست مژٕکھ جسمس پٮ۪ٹھ۔ کمہِ باپتھ؟ نبیَس پٮ۪ٹھ ایمان اننہٕ باپتھ، رۄب کُن ماننہٕ باپتھ مےٚ یوٗتاہ تکلیف دِتُکھ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم چھُ یِمن فرمان، پکھ ژٕ یہِ مےٚ سۭتۍ۔ نبی علیہ الصلوۃ والسلام چھُ نیران فتوحاتن۔ اتہِ چھُ یِہوٚے عبداللہ ذوالبجادین شہید گژھان۔ کیٛاہ چھُ گژھان؟ کینٛہہ دۄہ چھُ أمۍ آسان ایمان اوٚنمُت، مگر پوٗرٕ دُنیا چھُنہٕ وَنان مےٚ چھُ ایمان اوٚنمُت۔ کٲنٛسی چھَنہٕ آسان پَے، خٲلی مٲلِس ماجہِ۔ بنٛد کمرس چھُ نٮ۪ماز پران، بنٛد کمرس چھُ تلاوت کران، بنٛد کمرس منٛز چھُ عبادت کران، مگر یُتھُے گرِکٮ۪ن پَے چھُ لگان عبداللہن چھُ ایمان اوٚنمُت، أمِس چھِ تکلیٖف دِوان۔ کیٛاہ یہِ تکلیٖف ژےٚ تہٕ مےٚ لوٚگا زانٛہہ ایمان کہِ بدولت؟ زٕہٕنۍ نہٕ۔ کیٛازِ اَسہِ مِلیو یہِ دیٖن وراثتی دیٖن، اَسہِ آیہِ نہٕ اَمِچ قدر۔ اگر ژےٚ تہٕ مےٚ اَمہِ دیٖنٕچ قدر آسہِ ہے، واللہ عظیم، یوٗت دوٗر گژھو نہٕ أسۍ دیٖنِ اسلام نِش۔ ییٚمِس عبداللہ ذوالبجادینس پرٛژھِو دیٖن کیٛاہ گوٚو، ایمان اَنُن کیٛاہ گوٚو، اسلام کیٛاہ گوٚو، ییٚمہِ ساتہٕ یہِ شہیٖد گژھان چھُ، حضرت نبی اکرم صلی اللہ علیہ وسلم چھُ پنٕنۍ ژادرِ مبارک أمِس کفنہٕ ترٛاوان۔ دپان چھُ عبداللہ ذوالبجادین، یہِ چھُ سُہ شخص ییٚمہِ ایمان کہِ بدولت یوٗت تکلیٖف تُل۔ آز پیوٚو أمِس لقب ذوالبجادین، دو نور والا، دو نور، ربن کٔرۍ أمِس زٕ نوٗر عطا۔ أمِس صحابیَس چھُ غسل پانہٕ دِوان حضرت نبی اکرم، قبرِ منٛز تہِ چھُس پانہٕ ترٛاوان۔ پتہٕ چھُ واریاہ زارو قطار حضرت نبی اکرم صلی اللہ علیہ وسلم ودان۔ یہِ چھُ سُہ شخص ییٚمۍ میٲنِس ایمانس پٮ۪ٹھ یوٗت تکلیٖف تُل۔ اَسہِ گژھن یِم صحابی مٔشِتھ گژھٕنۍ۔ چلو، صحابی سُنٛد واقعہ ترٛٲوِتھ، بہٕ یِم نزدیٖک امیر کبیر میر سید علی ہمدانی رحمۃ اللہ، زٲنِو نا؟ زانو نا؟ امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ۔ یہِ کتیُک اوس؟ یہِ چھُ ہمدان پٮ۪ٹھ آمُت۔ یہِ چھُ ہمدان وعدٕ کران پننہِ ماجہِ، مےٚ چھُ فلٲنۍ شہرس منٛز گژھُن۔ یہِ چھُ 700 سادات ہٮ۪تھ یِوان یتھ ہندوستانس منٛز، یتھ برِ صغیرس پٮ۪ٹھ۔ أمِس کوٗتاہ تکلیٖف آسہِ لوٚگمُت تتہِ پٮ۪ٹھ یور تام یِوان یِوان، کوٗتاہ سٹرگل آسہِ أمۍ کٔرمٕژ زندگی، أمۍ سٕنٛز راتھ کتہِ، أمۍ سُنٛد دۄہ کتہِ۔ تمہِ باوجوٗد چھُ یہِ تکلیٖف تُلنہٕ باوجوٗد واتان یتھ سٲنِس برِ صغیرس منٛز، یتھ سٲنِس شہرس منٛز چھُ واتان، تاکہِ دیٖنِ اسلامُک ناو بُلند کرنہٕ خٲطرٕ۔ آز چھِ أسۍ أمِس سٲری پران امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ۔ یہِ بنیو نہٕ میر سید علی ہمدانی یِتھَے کٔنۍ۔ اتھ پتہٕ چھُ محنت، اتھ پتہٕ چھُ محنت۔ امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ یُتھُے پرنہٕ درٛاو، ماجہِ چھِ أمۍ سٕنٛزِ بندِ منٛز پونٛسہٕ تھٲومٕتۍ گٔنٛڈِتھ۔ اور سۭتۍ چھِس ونان، سٲنِس مُلکس منٛز چھُ ڈکیتی، ژوٗر چھُ، ژےٚ ما لوٗٹنَے؟ اگر کُنہِ جایہِ کانٛہہ نفر سمکھے، وَن سا ژےٚ منٛز کیٛاہ چھُ؟ سیوٚد ؤنۍ زٮ۪کھ، اَپُز ؤنۍ زٮ۪ن، أمِس چھِ موج نصیحت کران، اَپُز ؤنۍ زٮ۪ن، أمِس چھُ ڈاکوٗ وَتہِ پٮ۪وان، دَپان چھُس، کیٛاہ چھی؟ دوٚپنَس، مےٚ چھِ پونٛسہٕ۔ کَتہِ چھی؟ دوٚپنَس، أنٛدرٕ۔ یہِ چھُ اَکہِ اَکہِ آنہٕ یِم پونٛسہٕ کَڑان دِوان چھُ۔ أمِس چھِم ژوٗر وَنان، ژٕ ہٮ۪کہٕ اَپُز تہِ ؤنِتھ۔ دوٚپنَس، مےٚ چھِ ماجہِ تربیت کٔرمٕژ، گوٚبرا سورُے کینٛہہ کٔرۍ زِ برداشت، اَپُز ؤنۍ زِ۔ تَوَے ووٚن نہٕ مےٚ اَپُز۔ یِمو ژوٗرو ترٛوو یَلہٕ۔ دوٚپہَس، اچھا، ژےٚ کیٛازِ ووٚنُتھ نہٕ اَپُز؟ پوٚز کیٛازِ ووٚنُتھ؟ دوٚپنَس، مےٚ چھُ تٔمِس پروردگارَس بُتھ دیُن۔ مےٚ چھُ تٔمِس پروردگارَس، مےٚ چھُ تٔمِس جواب دیُن۔ ییٚمۍ تُہۍ تہِ پٲدٕ کٔرنو، ییٚمۍ بہٕ تہِ۔ ژوٗرو ترٛوو یہِ یَلہٕ۔ دوٚپہَس، أمِس معصوٗم بچس چھِ پروردگار سٕنٛز پہچان گٔمٕژ، مگر اَسہِ ہٹا کٹا جوانن گٔے نہٕ وُنہِ رۄب سٕنٛز پہچان۔ یِمو ترٛوو یَلہٕ۔ أسۍ چھِ وٕنکیٚنَس قسم کران پانٛژن پونٛسن ہٕنٛدِ بدلہٕ۔ یہِ چھُ امیر کبیر زُو پنُن پیش کران، مگر اَپُز چھُنہٕ وَنان، اَپُز چھُنہٕ وَنان کینٛہہ۔ یِہوٚے بنیو امیر کبیر میر سید علی ہمدانی رحمۃ اللہ۔ گویا اَسہِ اگر تربیت بچن کرو امہِ اعتبار، والدین گژھن اتھ پٮ۪ٹھ کھڑا۔ وٕنکیٚنس ہٮ۪کن نا اولیاء پٲدٕ گٔژھِتھ، وٕنکیٚنس ہٮ۪کن نا مفسر پٲدٕ گٔژھِتھ، وٕنکیٚنس ہٮ۪کن نا قرآن پرن وٲلۍ، زبٲنی یاد تھاون وٲلۍ پٲدٕ گٔژھِتھ۔ وٕنکیٚنس تہِ گژھن۔ کٔرِو کوٗشِش، انشاءاللہ۔ کوٗشِش کرو۔ یِمن بچن پٮ۪ٹھ أسۍ دُنیٲوی اعتبار کوٗشِش چھِ کران، گژھ کر از ارادٕ مسجد پاکس منٛز بِہِتھ۔ دپ، انشاءاللہ الرحمن، میون بچہٕ گژھِ 10th پاس تہِ کرُن، 10th برونٛہہ گژھِ حٲفظ تہِ بنُن۔ انشاءاللہ، ژٕ وٕچھ تار دِیا پروردگار کِنہٕ نہ۔ کر ارادٕ انشاءاللہ۔ ژٕ وٕچھ تار دِیا رۄب کِنہٕ دی انشاءاللہ۔ ارادے جن کے پختے ہوں۔ ارادٕ چھُ پۄختہٕ کرُن۔ درسگاہ سوزُن دۄن ٹایمن بچہٕ۔ اوٚتانۍ اگر دِگرٕ پتہٕ اوس گژھان، صُبحٲے بانگہِ وِزِ تُلُن، تکلیف دِموس، گوٚبرا وۄتھ۔ قبرِ ہٕنٛدِ عذاب کھۄتہٕ سخت عذاب چھُنہٕ کٕہٕنۍ۔ صُبحٲے وۄتھ اوٚڑ گٲنٛٹہٕ پانس سۭتۍ پکناو مسجد منٛز، یوٚتانۍ اذان گژھِ، یوٚتانۍ نماز واتہِ، پانس برونٛہہ کنہِ کرناوُن قرآنِ پاک یاد۔ أتی بوزُس، ژٕ وٕچھ حافظ بنیا کِنہٕ نہ۔ انشاءاللہ بنہِ۔ حافظ تہِ بنہِ، ڈاکٹر تہِ بنہِ، حافظ تہِ بنہِ، انجینئر تہِ بنہِ، حافظ تہِ بنہِ، پروفیسر تہِ بنہِ، حافظ تہِ بنہِ، IAS تہِ بنہِ، حافظ تہِ بنہِ، KAS تہِ بنہِ، حافظ تہِ بنہِ، یہِ بنہِ دُنیاہُک بوٚڑ بار ساینٹسٹ تہِ انشاءاللہ۔ مگر دیٖن گژھِ آسُن برونٛہہ، دیٖن گۄڈٕ، دُنیا پتہٕ۔ دیٖن گۄڈٕ۔ اگر أسۍ یژھان چھِ سون یہِ دیٖنِ اسلام گژھِ برونٛہہ کُن پکُن، ڈاکٹرس نِش چھِ سٲری گژھان، سانہِ ماجہِ بیٚنہِ چھِ زیادٕ پہم گژھان۔ ییٚمہِ ساتہٕ ڈاکٹرن نِش یہِ موج بیٚنہِ اژان چھِ، بعضے اوقات چھِ أمِس پنٕنۍ پلو تہِ پٮ۪وان نٮ۪بر کڑٕنۍ، چھا کِنہٕ نہ؟ أمِس چھُ پٮ۪وان ڈاکٹرس ستٕر تہِ ہاوُن۔ تُہۍ کٔرِو اِمیجِن پننہِ جایہِ، اگر یہِ ڈاکٹر بے دیٖن اوس، سانہِ ماجہِ بیٚنہِ کیٛاہ بنہِ؟ سمجھُن چھُ۔ کیٛاہ بنہِ تَمہِ ساتہٕ سانہِ ماجہِ بیٚنہِ؟ چھِنا کتھ صحیح؟ وۄنۍ اگر یِہوٚے ڈاکٹر دیٖندار اوس، تیٚلہِ چھِ چٲنۍ تہِ بیٚنہِ، میٲنۍ بیٚنہِ محفوٗظ۔ چھا محفوٗظ؟ اگر ٹیٖچر، ییٚمِس ٹیٖچرس نِش أسۍ یوٗت اعتماد کٔرِتھ پنٕنۍ کوٗر چھِ پرنہِ سوزان، اگر یہِ ٹیٖچر ایٖماندار اوس، دیٖندار اوس، تیٚلہِ چھِ چٲنۍ تہٕ میٲنۍ بٔچی محفوٗظ۔ اگر نہٕ یہِ دیٖندار اوس، تیٚلہِ چھا سٲنۍ بٔچی محفوٗظ؟ گویا اگر أسۍ یژھان چھُ ہر کُنہِ ڈپارٹمنٹس منٛز گژھِ آسُن شخص دیٖندار، تیٚلہِ چھِ پنٕنۍ بچہِ دیٖندار بناونٕچ کوٗشِش۔ ڈاکٹر تہِ چھُ یِمنٕے بنُن، انجینئر تہِ یِمنٕے بنُن، پروفیسر تہِ یِمنٕے بنُن، IAS تہِ یِمنٕے بنُن، KAS تہِ یِمنٕے بنُن، انجینئر تہِ یِمنٕے بنُن، انسپیکٹر تہِ یِمنٕے بنُن، DC تہِ یِمنٕے بنُن، DIG تہِ یِمنٕے بنُن۔ اگر یِم دیٖندار بنن، تُہۍ وٕچھِو سٲنِس علاقس منٛز کُتھ فضا یی۔ یِیا فضا کِنہٕ نہ؟ بعضی اوقات چھُ سون معاملہٕ کٲنٛسہِ نِش گژھان، دپان تتہِ چھُ SHO، DC صٲب، DSP صٲب، SSP صٲب بڑٕ دیٖندار، بڑٕ نیک، سُہ حظ اصل پٲٹھۍ کتھ کران۔ تٔمِس کیٛاہ آسان؟ تٔمِس آسان تِژھٕے تربیت۔ کُنہِ ساتن کانٛہہ وٕچھنہٕ سۭتی ونان، سُہ ٲسِن ترٛاو، چون کیس مۄکلاو بہٕ ییٚتی۔ سُہ گۄڈٕ کران ساسس ڈِمانڈ، سٲری نہٕ، أڑۍ۔ اڑٮ۪ن چھُ خوفِ خۄدا۔ تمہِ پتہٕ چھِ ونان، دپان، وٕچھ سا، دُنیا تہِ گوٚو تہٕ دیٖن تہِ گوٚو، جان تہِ گوٚو، مال تہِ گوٚو۔ یہِ چھِ دیٖندارس صفت۔ کروا انشاءاللہ کوٗشِش؟